یِمن ہُنٛد خُلاصہٕ کرو عرض۔ لڑکی ہٕنٛدیو حقوٗقو منٛز چھُ گۄڈٕنیُک حق، حقِ مہر۔ الحمدللہ، وٕنہِ چھُ سٲنِس معاشرس منٛز مہرُک لین دین ہاتھوں ہاتھ سپدان، مگر زٕ خرٲبی چھِ۔ اکھ خرٲبی چھِ یہِ، بعض مرتبہ چھُ مہرٕ کھۄتہٕ زیادٕ اہمیت عملاً کتھ یِوان دِنہٕ؟ تھانس۔ حالانکہ تھان چھُنہٕ کانٛہہ شرعی چیٖز، توے چھُنہٕ تھان کِس بارس منٛز فٲصلے ہٮ۪کان گٔژھِتھ، یہِ تھان اَمیُک مٲلِک چھا خاندار کِنہٕ اَمِکۍ مٲلِک کُس چھِ؟ خاندار۔ تُہۍ چھِو اکثر شادی شُدہ، اگر بہٕ تۄہہِ تہِ وَنہٕ، تُہٕنٛز خاندارِنۍ چھا جایدادٕچ مٲلِک کِنہٕ تُہۍ چھِو؟ تُہۍ کیٛاہ ؤنِو؟ ہاں؟ خاندارِنۍ۔ مگر یہِ چھِ زیٚوِ سۭتۍ، سارنٕے ہُنٛد وَنہٕ نہٕ کینٛہہ، یہِ زیٚوِ سۭتۍ۔ عملاً چھُنہٕ تہِ آسان۔ کیٛاہ مطلب؟ اگر خاندارنی اَتھ مٲلِک چھُ، اِنسان ییٚمہِ چیٖزُک مٲلِک آسہِ، أمِس چھُ اختیار، یہِ خۄش گژھٮ۪س تہِ کَرِ، بیٛاکھ ہیٚکہِ نہٕ مُداخلت کٔرِتھ۔ اگر یہِ خاندارنی مٲلِک چھُ، نکاح گوٚو، رۄخصتی گٔے، أمِس آو پگاہ یہِ ذہنَس منٛز، مےٚ چھُ یہِ تھانہٕ کِس ناوَس پٮ۪ٹھ کینٛہہ ہدیہِ میوٗلمُت، گِفٹ میوٗلمُت، بہٕ دِمہٕ یہِ، بہٕ کٕنہٕ، أڑ ہنا کَرٕ صدقہٕ، أڑ ہنا دِمہٕ کٲنٛسہِ غریٖبَس، بیٚیہِ چھُ فلاں ہمساے مےٚ، أمِس چھُ کوٗر نکھٕ والٕنۍ، أمِس دِمہٕ۔ أمۍ سُنٛد یہِ سونٛچ چھا ٹھیٖک کِنہٕ غلط؟ اگر أمۍ یہِ کوٚر، گرس منٛز گژھِ ہنگامہٕ کِنہٕ نہ؟ ہنگامہٕ گژھِ۔ کٕہٕنۍ نہٕ، کم از کم ہش موج کرٮ۪س ہنگامہٕ۔ اور خاندار تہِ روزِ نہٕ پتھ۔ اگر ہُہ مٲلِک تہِ، یہِ کیٛاہ مطلب گوٚو؟ اور تھان گوٚو دوٗر کی بات، یُس مہر چھُ آسان، عملاً چھِنہٕ بعض مرتبہ یہِ مہرٕچ مٲلِک تہِ آسان کینٛہہ۔ حالانکہ شریعتُک مسلہٕ چھُ، ییٚمہِ ساتہٕ ایجاب و قبوٗل گوٚو، گژھِ نا وارٕ کارٕ ایجاب و قبوٗل، انشاءاللہ۔ یُتھُے ایجاب و قبوٗل گوٚو، شریعت چھُ دپان، لڑکی بنے ایجاب و قبوٗل سۭتی نصف مہرٕچ مٲلِک۔ خدا نخواستہ کُنہِ ساتہٕ چھِ تِتھۍ حالات یِوان، رخصتی ہٕنٛز نوبت آیہِ نہٕ کینٛہہ۔ لڑکی بنے نصف مہرٕچ، یہِ چھُ قرآنِ پاکس منٛز۔ لڑکی بنے نصف مہرٕچ، فنصف ما فرضتم، یہِ چھُ قرآنِ پاکس منٛز۔ اور ییٚمہِ ساتہٕ رۄخصتی گٔے، یا رۄخصتی گٔے نہٕ کینٛہہ، نکاح گوٚو، وۄنۍ گٔے یِم چکرس۔ برونٛٹھ اوس نکاح پتہٕ چکرس گژھُن ذرا شرم حیاہس خلاف یِوان ماننہٕ، اور آز چھُ نکاح گژھنہٕ ورٲیی چکرس گژھان۔ چھا گژھان کِنہٕ نہ؟ رشتہٕ گوٚو طے، وۄنۍ چھِ یِم چکرس گژھان۔ بعض مرتبہ چھُ لڑکہٕ آسان بِچور جماعتس منٛز، گوٚو اپٲرۍ یپٲرۍ، دینی ذہن بنیوس۔ مول موج چھُس مجبوٗر کران، أمِس روز فون کران۔ یورے چھُ لڑکی یِوان فون سوزنہٕ۔ اگر نہٕ أمۍ فون یورٕ تُل کینٛہہ، بعض ما رشتہٕ أتھۍ پٮ۪ٹھ گژھان ختم۔ حالانکہ یہِ کتھ گنٛڈنہٕ سۭتۍ بنے نہٕ یِم زٕ بٲژ کینٛہہ۔ یِم چھِ اجنبی۔ نکاح گوٚو، یِم گٔے چکرس۔ چلو ٹھیٖک، نکاح گوٚو۔ چکرس گژھنہٕ پتہٕ بیٖٹھۍ یِم کُنہِ جایہِ ہوٹلس منٛز چایہِ کپ چیٚنہِ۔ کمرٕ کوٚرُکھ بنٛد۔ یعنی امہِ قٕسمٕچ تنہٲیی گٔے۔ اگر یِم اکھ ٲسۍ یژھان سمکھُن، کانٛہہ رُکاوٹ چھکھ نہٕ۔ رُکاوٹ چھِ دۄیہِ ترٛیٚیہِ قٕسمٕچ۔ اکھ گٔے شرعی رُکاوٹ۔ شرعی رُکاوٹُک مطلب چھُ، یِم بیٖٹھۍ تنہٲیی منٛز، مگر یہِ اوس رمضانُک رٮ۪تھ، یِم ٲسۍ روزدر۔ یہِ گٔے شرعی رُکاوٹ۔ بیٛاکھ شرعی رُکاوٹ ٲس، تنہٲیی منٛز بیٖٹھۍ، روزدر تہِ چھِنہٕ، مگر أمِس لڑکی چھِ اَمہِ ساتہٕ چلان ایام ماہوٲری۔ یہِ کُس رُکاوٹ گٔے؟ شرعی۔ اور بیٛاکھ گٔے ظٲہری رُکاوٹ۔ لڑکی چھِ پاک، روزدر چھِنہٕ، مگر دارِ چھُ نیٚبٕرۍ کِنۍ یِوان اَتھِ، یا اورٕ کٲنٛسہِ یِنُک چھُ خطرٕ۔ یہِ گٔے ظٲہِر۔ دَپان، اگر کُنہِ جایہِ تِژھ تنہٲیی ٲس، نہ ٲس شرعی رُکاوٹ اور نہ ٲس ظٲہری رُکاوٹ، اَتھ چھِ وَنان أسۍ فقہ کِس اصطلاحَس منٛز خلوتِ صحیحہ۔ سُہ تنہٲیی یَتھ منٛز یِم اَکھ أکِس نِش پَنٕنۍ ضروٗرت پوٗرٕ ہٮ۪کَن، پَتہٕ کٔرۍتَن یا مَتہٕ کٔرۍتَن، تَتھ چھُنہٕ وٕچھُن۔ یِمَن میوٗل اَکھ موقعہٕ، اَکھ میجاو یِمَن۔ اَتھ چھِ وَنان خلوت صحیحہ۔ ییٚمہِ ساتہٕ یہِ اَکھ موقعہٕ یِمَن میوٗل تنہٲیی منٛز بیٚہنُک، پَتہٕ أمِس اَکھ أکِس سَمکھے یا نہٕ سَمکھے یا، اَتھ سَنوٕے نہٕ أسۍ۔ أسۍ وٕچھو تِمَن میجاو اَکھ موقعہٕ۔ یہِ اَکھ موقعہٕ میلنہٕ سۭتۍ بَنے یہِ لٔڑکی مُکمل مہرٕچ مٲلِک۔ وٕنۍ گٔے نہٕ رۄخصتی۔ اَمہِ قٕسمٕچ تنہٲیی گٔے، پَتہٕ گٔے خدا نخواستہ علیحدگی۔ لڑکی چھِ مکمل مہرٕچ۔ اور سون عُرف کیٛاہ چھُ؟ أمِس بٔچی زاو بچہِ تہِ، دوٚیِم تہِ زاس۔ رۄپیَس 5 لَچھ چھِ تھٲومٕتۍ مہرَس زیورات۔ دۄن بچن ہٕنٛز موج بننہٕ پتہٕ چھُنہٕ یہِ وُنہِ سٲنِس عُرفس منٛز أمۍ پننہِ مہرٕچ مُکمل مٲلِک۔ کِنہٕ چھُ؟ اگر أمِس بچہِ زاو، دوٚیِم بچہِ زاو، أمۍ تُلۍ یِم مہرَس 5 لَچھَن منٛز اوس اوٚنمُت، أمۍ ژھُن سُہ کٕنِتھ۔ أمۍ دیُت کٲنٛسہِ گفٹ۔ سون معاشرٕ کریا یہِ برداشت؟ تہٕ بہرحال، بہٕ اوسُس عرض کران، مہر کِس بارس منٛز زٕ خرٲبی۔ اکھ چھُ بعض مرتبہ تھانہٕ کھۄتہٕ زیادٕ اہمیت، مہر کھۄتہٕ زیادٕ اہمیت کتھ یِوان دِنہٕ؟ تھانس۔ ییٚلہِ کہِ تھان کانٛہہ شرعی چیٖز چھُنہٕ۔ دوٚیِم، مہرس پٮ۪ٹھ چھُنہٕ عملاً أمِس لڑکی مکمل کنٹرول آسان۔ حالانکہ ایجاب و قبول سۭتۍ گٔے یہِ نصفہٕ مہرٕچ مٲلِک اور رخصتی پتہٕ گٔے مکمل مہرٕچ مٲلِک۔